نفسٕکۍ تحفظ پتہٕ آو ترٛیٚیِم چیٖز، سُہ چھُ عقلہِ ہُنٛد تحفظ۔ اللہ تعالیٰ ہن کوٚر اسہِ قرآنس منٛز سٲری تِم چیٖز حرام یِم کُنہِ رٔنٛگۍ عقلہِ چھِ نۄقصان واتناوان۔ تُہۍ وٕچھِو، شریعتٕکۍ سٲری احکام چھِ تٔمِسٕے انسانس پٮ۪ٹھ وٲجِب یُس عٲقل آسہِ۔ تتہِ چھِ یِوان اسلام، بالغ، عاقل۔ عاقل مطلب گوٚو تٔمِس گژھِ عقل آسٕنۍ، ادٕ چھِ شرعی احکام تٔمِس پٮ۪ٹھ نٲفذ گژھان۔ اگر نہٕ سُہ عٲقل چھُ، تیٚلہِ چھُ سُہ مجنوٗن، اور مجنوٗنس چھُ آمُت قلمٕے تُلنہٕ۔ سُہ چھُنہٕ شرعی احکاماتن ہُنٛد پابند توٚتام، یوٚتام تٔمِس عقل آسہِ رٲومٕژ۔ یہِ عقل چھِ راوان دۄیو چیٖزو سۭتۍ، یا آسہِ انسان پیدٲیشی یُتھُے، تتھ چھُنہٕ خطہٕے۔ بیٛاکھ انسان چھُ واتان عقلہِ ہٕنٛدِس اتھ فقدانس تام شرابہٕ سۭتۍ، ڈرگسو سۭتۍ، منشیاتو سۭتۍ۔ یِمن چیٖزن متعلق وٕنکیٚنس شہر و گام مُہِم چھِ یِوان چلاونہٕ کہِ پنٕنۍ نسل بچٲوِن، پنٕنۍ جوان بچٲوِن، پنٕنۍ بچی بچٲوِن۔ کۭتیاہ گرٕ گٔے امہِ نشاور چیٖزو سۭتۍ تباہ، کۭتیاہ مال تہٕ جایداد گٔے امہِ سۭتۍ فنا، کۭتیاہ اعلیٰ کاروبار تِم گٔے امہِ سۭتۍ تبٲہی تہٕ بربٲدی ہٕنٛدۍ شکار۔ ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد غوى وضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. وعن عبد الله ابن عمر رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: لعن الله الخمر وشاربها وساقيها وبائعها ومبتاعها وعاصرها ومعتصرها وحاملها والمحمولة إليه. وقال عليه الصلاة والسلام: ما أسكر كثيره فقليله حرام. وقال: كل مسكر حرام. وقال عليه الصلاة والسلام: اجتنبوا السبع الموبقات، فذكر منها الخمر. وقال عليه الصلاة والسلام: اجتنبوا أم الخبائث. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم اهدنا لأحسن الأخلاق، لا يهدي لأحسنها إلا أنت، واصرف عنا سيئ الأخلاق، لا يصرفها عنا إلا أنت. اللهم يا مقلب القلوب، ثبت قلوبنا على دينك. اللهم إنا نسألك قلبا سليما. اللهم إنا نسألك قلبا سليما. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعاء لا يسمع. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء صدورنا وذهاب همومنا وغمومنا يا أرحم الراحمين. اللهم نور قلوبنا بنور القرآن، وزين أخلاقنا بزينة القرآن، ونجنا من النار بالقرآن، وارض عنا يا أرحم الراحمين بالقرآن. اللهم آمين يا رب العالمين. ساری تعریف چھِ برحق تس ذات ذوالجلال والاکرامس، یسُنٛد نام پاک چھُ حضرت اللہ جل شأنہ، یُس سون معبود برحق چھُ، یسٕنٛز عبادت اسہِ تہٕ تۄہہِ پٮ۪ٹھ چھِ فرض، یُس پننِس عبادتس منٛز غٲر سٕنٛز شراکت گوار چھُنہٕ کران۔ اے اہل توحید، اے اہل اسلام، تسُنٛدُے بجر تہٕ تھزر، عظمت تہٕ کبریٲیی کٔرِو تسلیم، تعظیٖم ہُنٛد حق کٔرِو، توحیٖدُک حق کٔرِو ادا، تٔمۍ سٕنٛدسٕے دربارس منٛز سپدِو سربہ سجود اور یہِ پنُن ڈٮ۪کہٕ مہ جُکٲوِو بیٚیہِ کٲنٛسہِ برٛونٛہہ کَنہِ۔ سُے چھُ معبود برحق، سُے چھُ مشکل کشا، سُے چھُ سیٖنن ہٕنٛدۍ راز تہٕ غٲبن ہٕنٛدۍ واقعات زانان۔ اتھ کائناتس منٛز چھُنہٕ بیٚیہِ کانٛہہ ییٚمِس سیٖنن ہٕنٛدٮ۪ن رازن تہٕ غٲبٕچ خبر آسن سوائے حضرت اللہ جل شأنہ۔ تسٕنٛز عظمت تہٕ کبریٲیی کٔرِو بیان، تسٕنٛز تعریف کٔرِو بیان، تسٕنٛز تمجید تہٕ بزرگی کٔرِو بیان۔ سُہ چھُ لا شریک رب، سُہ چھُ بے مثال رب، پننٮ۪ن صفاتن منٛز، پننٮ۪ن اسماء مبارکاتن منٛز۔ اور یِتھے کٔنۍ چھُ سُہ ربوبیتس تہٕ کائناتُک نظام چلاونس منٛز کُنُے ذات قادر تہِ، مقتدر تہِ، اقتدار اعلیٰ تہِ تھاوان۔ لہذا چھُ سُے یوت ذات یس شوٗبہِ سون آلو دیُن، یس شوٗبہِ منٛگہٕ منٛگ کرٕنۍ، یس سٕنٛدِس دربارس منٛز شوٗبہِ سجدٕ کرُن۔ امہِ توحیٖدٕکۍ حقوٗق کٔرِو ادا۔ یِم تٔمۍ احکام دِتنو، یِم تٔمۍ تعلیٖمات دِتنو، تِمن کٔرِو پاسدٲری۔ یِمو چیٖزو نِش تٔمۍ بچٲونو، رُکٲونو، تِمو چیٖزو نِش روٗزِو پتھ۔ تقویٰ کٔرِو اختیار، یُتھ تسُنٛد تقویٰ شوٗبہِ۔ نافرمٲنیو نِش یِیِو باز، یُتھ تسٕنٛدیو نافرمٲنیو نِش بچُن شوٗبہِ أکِس اِنسانس۔ بے شمار درود و سلام بر ذات اقدس حضرت رسول اکرم صلوات ربی و سلامہ علیہ، یِم اللہ تعالیٰ سٕنٛدۍ پیغمبر بنی آدم منٛز مبعوث آیہِ کرنہٕ انسانن تعلیٖم دِنہٕ خٲطرٕ، تربیت کرنہٕ خٲطرٕ، تِہنٛد نفوس اخلاق رذیلہو تہٕ عقاید سیئہو نِش پاک تہٕ منزہ کرنہٕ خٲطرٕ۔ یِم تزکیہ نفس خٲطرٕ آے، تہذیب سلوک خٲطرٕ آے اور اعلیٰ اخلٲقی قدر دُنیاہس منٛز بلند تہٕ برتر کرنہٕ خٲطرٕ مبعوث آے کرنہٕ۔ تِہُنٛد نام مبارک بوٗزِتھ ٲسِو درود و سلامن ہٕنٛز سوغات سوزان، تِکیازِ یہِ چھُ رب سُنٛد حُکم، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ پٔرِو، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اے امت مسلمہ، محمد رسول اللہ صلی اللہ علیہ وسلم، یُس دیٖن، یُس شریعت، یُس اسلام ہٮ۪تھ پننِس رۄب سٕنٛدِ طرفہٕ سٲرسٕے کائناتس کُن مبعوث آیہِ کرنہٕ، تمہِ شریعتٕکۍ، تمہِ دیٖنٕکۍ مقاصد ٲسۍ پانٛژھ۔ تمہِ شریعتٕکۍ مقاصد ٲسۍ پانٛژھ: تحفظ دین، تحفظ نفس، تحفظ عقل، تحفظ ناموس و عزت و نسل تہٕ تحفظ مال۔ قرآن کریم کٮ۪ن سارنٕے آدابن، عقٲیدن، احکامن پٮ۪ٹھ ترٲیِو نظر اور بیٚکہِ طرفہٕ ترٲیِو سارنٕے تِمن چیٖزن پٮ۪ٹھ نظر یِمن منٛز اللہ تعالیٰ ہن اہل ایمان چھِ کینٛژو اخلاق سیئو، عادات رذیلو تہٕ عقاید بدو نِش رُکٲومٕتۍ۔ ممنوعات تہٕ مامورات۔ مامورات چھِ ونان تِمن چیٖزن یِہُنٛد حُکُم دیُت اللہ تعالیٰ ہن۔ منہیات چھِ ونان تِمن چیٖزن یا محرمات، یِمو چیٖزو نِش اللہ تعالیٰ ہن أسۍ رُکٲوۍ۔ اور اکھ دِژنکھ نظام اکھ، ییٚمیُک حُکُم دِتنو، تتھ کٔرِو حسب استطاعت پاسدٲری۔ اور ییٚمہِ ساتن کُنہِ چیٖزٕ نِش منع کرِ رۄب، فاجتنبوا منہ، تتہِ آو نہٕ وننہٕ تُہۍ روٗزِو باز تیوٗتاہ یوٗتاہ تُہۍ ہیٚکِو، بلکہِ آو وننہٕ ممنوعاتو منہیاتو نِش کٔرزیو یکسر طور پنُن پان الگ۔ احکاماتن ہُنٛد فرمووُکھ، فاتقوا اللہ ما استطعتم، اللہ تعالیٰ ہس کھوٗژزیو تیوٗتاہ یوٗتاہ تُہۍ ہیٚکِو کھوٗژِتھ۔ احکام أنزیو بجا تیٖتیٛاہ یوٗتاہ تُہۍ بجا ہیٚکِو أنِتھ۔ مگر یِم منہیات تہٕ محرمات چھِ، تِمن متعلق فرمون، فاجتنبوا منہ، کُلی طور کٔرزیو تِمن نِش اجتناب، یعنی تِم محرمات منہیات گژھن اکہِ طرفہٕ آسٕنۍ۔ اجتنابُک لفظ چھُ ونان، وخلوکم فی جانب آخر، پنُن پان تھٲوزیو بیٚیِس طرفس، تِم ممنوعات تھٲوزیو بیٚیِس طرفس، پنُن پان کٔرزیو یکسر تِمو چیٖزو نِش دوٗر۔ جمعہُک مختصر خطبہٕ چھُنہٕ سارنٕے ماموٗراتن ہٕنٛز تشریح تہٕ سارنٕے محرماتن ہٕنٛز وضاحت کرنہٕ خٲطرٕ کٲفی کینٛہہ۔ اتھ لگن مجلسن ہٕنٛز مجلس۔ مگر اہل ایمانن خٲطرٕ چھُ ییٖژہن منٲسب کہِ تِم کرن قرآن کریمٕچ تلاوت اور پتہٕ وٕچھن کتہِ کتہِ چھُ رۄب اہل ایمانن بذات خود دُنیہکٮ۪ن سارنٕے انسانن ترک کٔرِتھ مخاطب کران۔ اور سُہ ترِ فکرِ تِمو آیات بیناتو سۭتۍ ییٚتٮ۪تھ یا ایھا الذین آمنوا آو وننہٕ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، ییٚمہِ ساتن رسول اکرم صلی اللہ علیہ وسلم زبٲنہِ أسۍ آیت ٲسۍ بوزان، یا ایھا الذین آمنوا، سٲنۍ کن ٲسۍ گژھان کھڑا یہِ بوزنہٕ خٲطرٕ۔ وۄنۍ آسہِ کُنہِ چیٖزُک یِوان حُکُم دِنہٕ، یہِ کٔرزیو، یا آسہِ کُنہِ نہیہِ نِش منع یِوان کرنہٕ، امہِ نِش روٗزیو دوٗر۔ اور پتہٕ چھِ سیرتٕچ تہٕ تاریخ چھِ سنت مطہرٕچ کتاب گواہ کہِ کۭتیاہ چیٖز ٲسۍ تِم یِم یِمن صحابن آیہِ حُکُم دِنہٕ اور یِمو لٲج نہٕ تٲر، یِمو دِژ نہٕ تٲر تِم احکام بجا اننس کینٛہہ۔ صرف کٔرِو مدیٖنہٕ ہٕکۍ تُہۍ زٕ واقعہ اختصار سۭتۍ بوٗزِو تُہۍ۔ اکھ گوٚو سُہ واقعہ ییٚمہِ ساتہٕ کعبہ قبلہٕ بناونُک حُکُم آو دِنہٕ۔ توٚتامَتھ ٲسۍ مُسلمان پران مسجدِ اقصیٰ ہس کُن نماز، مگر ییٚلہِ آے قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام۔ رب العالمین واتنٲوتن تتھ مسجد حرامس منٛز اسہِ تہٕ تۄہہِ سارنٕے۔ اور یِم تور درٛاے، رب العالمین کٔرِن تِمن حفاظت۔ اور یہِ حجُک فریضہٕ کٔرِنکھ رب قبول۔ رب العالمین یژھِن اسہِ تہٕ تۄہہِ، سانٮ۪ن تہٕ تُہنٛزن نسلن تہِ یژھِن اللہ تعالیٰ بار بار اتھ گرس زیارت کرٕنۍ۔ فرمووُکھ، أسۍ حض چھِ وٕچھان یا رسول اللہ صلی اللہ علیہ وسلم بار بار تُہنٛز مبارک نظرٕ یِم آسمانس کُن چھِ، یہِ اُمید ہٮ۪تھ وۄتھان کہِ کعبہ گوٚژھ قبلہٕ بنُن، بیت المقدس قبلہٕ گوٚژھ چینج گژھُن۔ تۄہہِ حض آو اجازت دِنہٕ، فول وجهك شطر المسجد الحرام۔ اور محمد عربی صلی اللہ علیہ وسلم پٔر امہِ دۄہن کعبہس کُن نماز۔ مگر یُس مسلمان تتہِ پٮ۪ٹھ درٛاو، بنی سلمہ، یتھ أسۍ ونان مسجد قبلتین، تتہِ وٲتۍ، تتہِ ٲسۍ لُکھ پران امہِ ساتہٕ دِگر نماز۔ یِم ٲسۍ نماز پران پرٲنِس قبلس، مسجد اقصیٰ ہس کُن۔ اور ییٚمہِ ساتہٕ یہِ شخص دروازس پٮ۪ٹھ ووت، أمۍ دِژ کرٛٮ۪کھ، دوٚپنکھ، بہٕ چھُس گوٲہی دِوان کہِ قبلہ آو تبدیل کرنہٕ، رسول اکرم صلی اللہ علیہ وسلم پٔر نماز کعبہس کُن۔ یِم لوٗکھ یِم اوٚتامَتھ ٲسۍ مسجد اقصیٰ ہس کُن نماز پران، یِمو سوٗنٛچ نہٕ خبر دِنہٕ وول چھُ اکھ شخص، یہِ آسیا پننہِ خبرِ منٛز صادق پٔزۍ یور، کِنہٕ اتھ گژھِ بٔڑ جماعت خبر دِنۍ۔ اسہِ بوٗز نہٕ پانہٕ از زبان درفشاں حضرت رسول اکرم صلی اللہ علیہ وسلم أسۍ کرو أمِس أکسٕے انسان سٕنٛزِ اتھ خبرِ پٮ۪ٹھ یَس تہٕ پَس۔ یہِ سورُے آو نہٕ ذہنس منٛز۔ یِتھ کٔنۍ آز واریاہ فرقہٕ چھِ ونان، أکۍ سٕنٛز خبر نہ سا چھنہٕ کٲفی، یہِ گژھِ جماعت اکھ ونٕنۍ۔ یِم صحابہٕ صٲب سپدے أتھۍ نمازِ منٛز مسجد اقصیٰ پٮ۪ٹھ، مسجد اقصیٰ ٲس شمالس منٛز، بلاد شامس منٛز، اور یِم گٔے کعبہس یُس جنوٗبس کُن اوس۔ کمپلیٖٹ امام آو ییٚمہِ سایڈٕ، ہُم مقتدی تہِ بدلے، اور یِمو کٔر نماز مکمل خانہ کعبس۔ توے چھِ اتھ مسجد ونان مسجد قبلتین، یعنی أکسٕے نمازِ منٛز آیہِ زٕ قبلہٕ اختیار کرنہٕ۔ امیُک مطلب چھُ زٕ قبلہٕ واجی مسجد۔ یِمو مُسلمانو یُتھُے حُکُم بوٗز، یِمو کٔر تعمیٖر۔ بیٛاکھ واقعہ چھُ تَمہِ دۄہ گژھان، ییٚمہِ دۄہ یۄس آیت مےٚ تۄہہِ خطبس منٛز پٔر، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ اے ایمان والیو، بے شک خمر، شراب، بدفٲلی، پۄتٕلۍ، تیٖر، یِمو سۭتۍ فال اوس یِوان کڑنہٕ، رجس من عمل الشیطان، یِم ہسا چھِ سٲری ناپاک شیطان سٕنٛز عملہٕ۔ فاجتنبوه، ییٚتہِ تہِ آو سُے حُکُم دِنہٕ کہِ یِمو ممنوعاتو، محرماتو نِشن کٔرِو کُلی طور اجتناب، پنُن پان تھٲیِو الگ۔ لعلکم تفلحون، تاکہ تُہۍ گٔژھِو کامیاب۔ حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ کران بیان، بہٕ اوسُس امہِ ساتہٕ حضرت ابو طلحہ سٕنٛدِ گرِ شراب نٔٹہِ منٛز، گِلاسن منٛز شراب بران اور أمۍ سٕنٛدٮ۪ن مہمانن اکھ اکھ گِلاس دِوان۔ نیٚبرٕ پٮ۪ٹھ آو خبر دِنہٕ وول، دوٚپُن، مےٚ بوز کہِ رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ سپدے آیت تحریم الخمر، شراب حرام گژھنٕچ آیت سپدے وٕنۍ وٕنۍ نازل، اور بہٕ چھُس گوٲہی دِوان کہِ شراب آو حرام کرنہٕ۔ حضرت انس رضی اللہ تعالیٰ عنہ چھُ فرماوان، یِمو منٛز چھِ اَڑٮ۪ن ہٕنٛدِس دسترخوانس پٮ۪ٹھ شراب گِلاس، اَڑٮ۪ن چھُ اَتھس منٛز، اَڑیو چھُ نیوٗمُت ٲسس کُن، اَڑیو چھُ اَمیُک گونٛٹھ اکھ سُہ چوٚمُت واتنومُت ۂٹِس تام، اور أڑۍ چھِ پھِران نَٹہِ منٛز یہِ شراب گِلاس۔ دوٚپُن، یُس ییٚتٮ۪تھ اوس، سُہ روٗد تٔتھی۔ ییٚمِس ییٚتٮ۪تھ یہِ شراب اوس ووتمُت، تٔمۍ رُکو تٔتھی، لاجکھ درٛۄکہٕ دِنۍ، بٔرمٕتۍ گِلاس آیہِ ترٛاونہٕ، اور مدیٖنٕچ حالت گٔے گٲنٛٹس منٛز کہِ زن اوس مدیٖنہٕ چٮ۪ن گٔلین منٛز شرابُک سٲلاب پکان۔ یہِ اوس صحابہ کرامن رضوان اللہ علیہم اجمعین ہُنٛد جذبہ اطاعت، اللہ تعالیٰ سٕنٛدِ احکام انما یا الذین آمنوس پٮ۪ٹھ تعمیٖل۔ ہوٚتٮ۪تھ اوس حُکُم، نمازِ منٛزٕے آو عملاونہٕ۔ ییٚتٮ۪تھ اوس نہی، سیکنڈن منٛز گوٚو عمل۔ کیٛاہ أزیُک 1447 ہُک مُسلمان ییٖتیٛاہ خطبہٕ بوزان، ییٖتیٛاہ درس بوزان، ییٖتیٛاہ پیغامات بوزان، أمِس چھِ یِوان وننہٕ شرک چھُ حرام۔ واریاہ چھِنہٕ شرک ترٛاونہٕ خٲطرٕ تیار۔ کۭتیاہن چھِ ونان بدعت چھِ گمرٲہی، مگر وٕنہِ تہِ چھِ بدعت گژھان۔ کۭتیاہن چھِ ونان یزار تھٲیِو گۄڈن ہیوٚر، مگر وٕنہِ تہِ چھُ یزار گۄڈو بۄن۔ کۭتیاہن چھِ ونان شراب چھُ حرام، مگر وٕنہِ چھُ مُسلمانن ہٕنٛدٮ۪ن گرن منٛز شراب۔ کۭتیاہن چھِ یِوان وننہٕ تموک، سگریٹ، یہِ حظ چھِ أتھۍ قصس منٛز، مگر آز تہِ چھُنہٕ یہِ مُسلمان قرٲنی آیات، نبوی فرمودات عملاونہٕ خٲطرٕ تیار۔ کتہِ صحابہٕ تہٕ کتہِ أسۍ؟ حضرت محمد عربی صلی اللہ علیہ وسلم سیرت مطہرہ، صحیح مسلمن، امام مسلمن صحیحس منٛز پانٛژِ پھِرِ لفظ اوٚنمُت، اعفوا اللحیٰ، وفروا اللحیٰ، ارخوا اللحیٰ، ریش ترٲیزیو پنُن اے مُسلمانو یلہٕ، یہِ زیٹھرٲیزیو، یہِ ترٲیزیو پننِس عالمس منٛز۔ مگر 1447 منٛز تہِ چھُ وُنہِ مُسلمانس اتھ پٮ۪ٹھ ڈاوٹٕے عملس سۭتۍ۔ دِلہٕ سۭتۍ چھُ مانان، مگر پریکٹیکل چھُنہٕ اتھ پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار۔ بہٕ چھُس یژھان ونُن کہِ قرآن کریم پٔرِو، یا ایھا الذین آمنوا، سارے آیتہٕ کٔرِو جمع۔ اور مبارک لال بازرٕ کِس تٔمِس مُسلمانس، ییٚلہِ تتہِ مےٚ جمعہس پٮ۪ٹھ ووٚن، دوٚپ مےٚ، کُس مُسلمانا چھُ یُس یا ایھا الذین آمنوا سارے آیتہٕ کریم کرِ جمع؟ سُہ بناوِ تِہنٛز فہرست۔ پتہٕ ونہِ اللہ تعالیٰ ہن کٕمن کٕمن چیٖزن ہُنٛد چھُ حُکُم دیُتمُت اور کٕمو کٕمو چیٖزو نِش چھِ ٹھانٛکھ کٔرمٕژ۔ تاکہِ سُہ بچہِ ممنوعاتو نِش، تاکہِ سُہ کرِ عمل اللہ تعالیٰ سٕنٛدٮ۪ن ماموٗراتن ہُنٛد۔ ییٚلہِ نوِ جمعہ بہٕ گوٚوس توٚتتھ، دۄن صفن پٮ۪ٹھ ٲسۍ أنۍمٕتۍ تٔمۍ تِم سٲری آیاتِ کریمات لیکھِتھ، یِمن منٛز یا ایھا الذین آمنوا اوس۔ دوٚپُن، مےٚ ٲس یہِ اَمہِ علاوٕ تہِ اکھ کٲم کٔرمٕژ۔ دوٚپُن، کیٛاہ؟ دوٚپمَس، کیٛاہ؟ دوٚپُن، ییٚتہِ اللہ تعالیٰ فرمان، یا ایھا الناس، اے لوٗکو، مےٚ حض اَنے تِم آیتہٕ تہِ لیکھِتھ۔ آز تہِ چھِ علم نافع، قرآنی فرمودات ژھانڈن وٲلۍ، عمل کرن وٲلۍ بے شمار لوٗکھ یتھ روے زمینس پٮ۪ٹھ۔ اور توے چھِ ییٚمیُک نظام پکان، توے چھِ رۄب سٕنٛز رحمت نٲزِل گژھان۔ نتہٕ چھِ اے اہل اسلامو، سٲنۍ گرٕ، سٲنۍ معاشرٕ، سٲنۍ سکول، سٲنۍ انسٹیٹیوٹ، سٲنۍ بازار فواحشات و منکراتن، مخدراتن، منشیاتن، ڈرگسن ہٕنٛز آماج گاہ بٔنِتھ۔ روز آیے روز أسۍ پران، سکول لیکچرر آو اریسٹ کرنہٕ، اسسٹنٹ پروفیسر آو اریسٹ کرنہٕ، سکولُک ٹیچر آو اریسٹ کرنہٕ۔ کیٛاہ سا زِ تٔمِس ٲس بچی سۭتۍ زیادتی کٔرمٕژ۔ یہ سارا ہو کیوں رہا ہے؟ بنی اسرائیلُک واقعہ چھُنہ اَسہِ برونٛٹھ کنس، ییٚلہِ سُہ عبادت گزار تَمہِ خاتوٗنہِ روٚٹ خلوت خانس منٛز، ترٛےٚ آپشن تھٲونس۔ دوٚپنس، ترٛے آپشن چھی ژےٚ، یا تہِ کر ژٕ مےٚ سۭتۍ بدکٲری، العیاذ باللہ، یا تہِ مارُن یہِ غلام، یا تہِ چےٚ یہِ شراب گِلاس۔ ییٚلہِ أمۍ نیکوکار بُزرگن وُچھ، بچنہٕ چھنہٕ کانٛہہ صوٗرت، دوٚپُن، یہِ انسان مارُن تہِ گوٚو قتلِ نفس۔ ییٚمِس خواتوٗن سۭتۍ کرٕ بدکٲری تہِ، یہِ گوٚو زنا۔ اور یِم چھِ دۄشوے بیٚین ہُنٛد حقوٗقن ہٕنٛز پامٲلی سۭتۍ سۭتۍ محرماتن ہُنٛد ارتکاب۔ تیٚلہِ چھُم باسان لۄکُٹ گۄناہ چھُ شاید یہِ شراب بوتلٕے چیٚنۍ، کیازِ یہِ گژھٮ۪م شوٹھس، تہِ گژھٮ۪م پننِسٕے پانس۔ امہِ کِنتھ زون تٔمۍ، کوٚر اکھ غلط اجتہاد، أمۍ چیوٚو شراب گِلاس۔ مگر یتھ فرموو رسول اکرم صلی اللہ علیہ وسلم، اجتنبوا ام الخبائث، اجتنبوا الخمر فانها ام الخبائث۔ امہِ شراب نِش روٗزِو بٔچِتھ، تِکیازِ یہِ چھےٚ ام الخبائث، سارنٕے بُرٕ کامٮ۪ن ہٕنٛز جڑ۔ اور یہِ چھِ سارنٕے بُرٲیَن تہٕ فسادن ہٕنٛدۍ دروازٕ کھولن واجِنۍ۔ أمِس شخصس اوس نہٕ یہِ علم۔ أمۍ شخصن زون، شاید ما چھِ اَمہِ سۭتۍ مےٚ پانسٕے یوت نۄقصان۔ یِم زٕ بچن، ہُمو دۄیو جُرمو نِش بچہٕ بہٕ۔ اور یہِ شخص ییٚمہِ ساتہٕ یہِ شراب چھُ چٮ۪وان، أمِس چھُ نشہ کھسان۔ اور ییٚمہِ ساتہٕ یہِ نشہ چھُ کھسان، تۄہہِ آسِوٕ پتہ، ابتداہس منٛز ووٚن مےٚ کہِ یُس یہِ شریعت چھُ آمُت، یہِ چھُ پانٛژن چیٖزن ہٕنٛدِ تحفظ خٲطرٕ آمُت۔ تحفظ دین، تحفظ نفس، تحفظ عقل، تحفظ عزت و ناموس اور تحفظ مال۔ اتھ منٛز چھِ ترٛیٚیِم چیٖز تحفظ عقل۔ ییٚمہِ ساتہٕ یہِ اکھ انسان شراب چھُ چٮ۪وان، أمِس چھِ عقلہِ ہٕنٛز حفاظت راوان۔ أمِس چھِ عقلٕے راوان۔ سۄ عقل یۄس أمِس ماجہِ تہٕ بٔچی تہٕ خاندارنہِ منٛز تمیٖز ٲس ہیٚچھناوان۔ یہِ چھےٚ موج، أمِس کِژھ نظر چھِ کرٕنۍ۔ یہِ چھَم ہمشیر، أمِس کیُتھ احترام چھُ کرُن۔ یہِ چھَم بٔچی، یہِ چھَم خاندارِنۍ، تہٕ خاندارنہِ سۭتۍ کُس سلوٗک چھُم کرُن۔ مسلمانو، پٔتمِس ہفتس آسِوٕ تۄہہِ عالمی نِوزٕ بوزمٕژ۔ تۄہہِ آسِوٕ وٕچھمُت، وقتُک ساروی کھۄتہٕ بوٚڑ امنُک دعویدار، یُس وایٹ کیٛاہ بلیک ہاوسس منٛز روٗزِتھ دُنیاہس چھُ بٔڑۍ بٔڑۍ بھاشن آسان دِوان۔ ییٚلہِ راتھ سُہ پریس کانفرنس اوس کران، سُہ چھُ چارلسس برونٛٹھ کنہِ ونان، ییٚلہِ بہٕ لۄکُٹ اوسُس، میٲنۍ موج ٲس ییٚمسٕے پٮ۪ٹھ عاشق۔ اور أمۍ بدبختن ووٚن امہِ برونٛٹھ، دوٚپُن، میٲنۍ بٔچی چھِ خوٗبصوٗرت، یہِ روٗزٕم بٔچی، نتہٕ آسہٕ ہا بہٕ أمِس سۭتۍ ڈیٹنگ پٮ۪ٹھ نیران۔ یہِ چھُ یہِ شراب، یہِ چھِ یہِ منشیات، یہِ چھِ یِم ڈرگس، یِم انسانس یہِ عقل چھِ راوراوان۔ ماجہِ ہُنٛد تحفظ، بٔچی ہٕنٛز عصمت، انسانن سۭتۍ کمہِ نظرِ وٕچھو، یہ سب اس سے چھڑوا دیتے ہیں۔ مسلمانا، غٲر اگر اتھ منٛز ملوث گژھِ تہٕ گژھِ، تِکیازِ تٔمِس چھُنہٕ یوٗتاہ اعلیٰ نظام، تٔمِس چھُنہٕ یوٗتاہ اعلیٰ قانوٗن، تٔمِس چھُنہٕ یوٗتاہ اعلیٰ عقیٖدٕ، تٔمِس چھِنہٕ ییٖتیٛاہ اعلیٰ تعلیٖمات۔ ژےٚ دیُت رۄبن سُہ نظام یتھ منٛز دیٖنس چھُ تحفظ، یتھ منٛز نفسس چھُ تحفظ، یتھ منٛز عقلہِ چھُ تحفظ، یتھ منٛز نسلن تہٕ عزتس تحفظ، یتھ منٛز مالس چھُ تحفظ۔ اور ژےٚ کیازِ راورٲوِتھ قرآنی احکامات پامال کٔرِتھ، کیازِ ترٲوِتھ ژےٚ یِم پنٕنۍ چیٖز نۄقصانس منٛز؟ بنی اسرائیلٕکۍ أمۍ بزرگن ییٚلہِ شراب گِلاسس اتھٕ نیوٗ، امہِ پتن چھِ احادیثن منٛز یِوان، فوقع علی المرأة، پتہٕ ہسا کٔر أمِس خاتوٗن سۭتۍ أمۍ بے حرمتی، اور یہِ غلام تہِ کوٚرُن قتل۔ تُہۍ وٕچھِو، أکۍ گۄنہن واتنوو یہِ ترٛٮ۪ن گۄنہن پٮ۪ٹھ۔ اور آز چھِ یِہوٚے منشیات، یِہوٚے ڈرگس، منظم پروگرامس، سانٮ۪ن گرن، سانٮ۪ن سکوٗلن، سانٮ۪ن کاروبٲری انسٹیٹیوٹن اور سانٮ۪ن افرادن تام یِوان واتناونہٕ، ییٚمہِ سۭتۍ سون دیٖن تہِ خطرس منٛز، سون ایمان تہِ خطرس منٛز، سٲنۍ نسل تہِ خطرس منٛز، سون عزت تہِ خطرس منٛز، سون مال تہِ خطرس منٛز۔ مسلمانو، کر یِیِو قرآنی تعلیٖماتن کُن، کر یِیِو قرآنی تعلیٖماتن کُن۔ یِم تعلیٖمات تۄہہِ رۄبن قرآنس منٛز چھِ دِژمٕژ اور یِم منہیات رۄبن قرآنس منٛز چھِ کٔرمٕتۍ، تِم چھِ توحیٖد کہِ ذٔریعہٕ دیٖنس تحفظ کران۔ اور سارے تِم آیتہٕ یِم توحیٖدس پٮ۪ٹھ چھِ آمادٕ کران، فی نفس الوقت چھِ تِم شرکہٕ نِش بچاوان۔ ییٚمہِ ساتہٕ اکھ انسان شرک تہٕ امہِ کیو اقسامو نِش بچہِ، توحیٖد تہٕ اَمِکۍ اسرار و رموز رٹہِ، أمۍ سُنٛد دیٖن گوٚو محفوٗظ، أمۍ سُنٛد دیٖن گوٚو محفوٗظ۔ مگر اگر کانٛہہ انسان توحیٖد ترک کٔرِتھ شرکس پتہٕ لوٚگ، رۄب سُنٛد دروازٕ ترٲوِتھ غٲر اللہن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ بیوٗٹھ، أمۍ سُنٛد دیٖن روٗد نہٕ محفوٗظ کینٛہہ۔ أمۍ سُنٛد دیٖن روٗد نہٕ محفوٗظ۔ دیٖنس چھِ حفاظت توحیٖد سۭتۍ۔ امرت ان اقاتل الناس حتی یشہدوا ان لا الہ الا اللہ۔ امہِ پتہٕ فرمٲے کینٛہہ الفاظ فرمٲوِتھ فرمووُکھ، فاذا فعلوا ذلك عصموا مني دماءهم واموالهم الا بحق الاسلام۔ مےٚ چھُ آمُت حُکم دِنہٕ، بہٕ کرٕ لُکن سۭتۍ قتال، یوٚتامَتھ تِم لا الہ الا اللہ پران، نماز قٲیِم کران، مالن ہٕنٛز زکوٰۃ دِن۔ ییٚلہِ تِم یہِ کرن، تِہُنٛد مال گوٚو محفوٗظ، تِہنٛز جان گٔے محفوٗظ۔ یہِ عصمت، یہِ چھِ دیٖن کِس تحفظس کلمہ توحیٖد سۭتۍ گژھان۔ اور یُس انسان شرکہٕ کِس دلدلس منٛز چھُ گرفتار گژھان، رۄبس سۭتۍ چھُ تٔمۍ سُنٛد رشتہٕ منقطع گژھان۔ ٲخرتس منٛز چھُ تٔمِس خٲطرٕ جہنمٕکۍ دروازٕ وٲجِب گژھان۔ انہ من یشرک باللہ فقد حرم اللہ علیہ الجنہ ومأواہ النار وما للظالمین من انصار۔ بے شک یُس شخص شرک کرِ اللہ تعالیٰ ہس، شرک کرِ اللہ تعالیٰ ہس، اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ جنت حرام کران، جہنمٕکۍ دروازٕ یَلہٕ تراوان اور فرمان رۄب ظٲلمیٖنن، یعنی مشرکیٖنن چھُنہٕ کٕہٕنۍ تہِ مددگار۔ امہِ برخلاف فرموو، من قال لا الہ الا اللہ خالصا من قلبہ یبتغی بذلک وجہ اللہ دخل الجنہ۔ یُس شخص خالص رۄب سٕنٛز خوشنوٗدی حٲصِل کرنہٕ خٲطرٕ لا الہ الا اللہ پرِ، سُہ گوٚو جنتس۔ أمۍ سُنٛد دیٖن تہٕ أمۍ سُنٛد دُنیا، یہِ چھُ محفوٗظ گژھان توحیٖد سۭتۍ۔ مسلمانو، قرآنس منٛز ییٚتہِ ییٚتہِ توحیٖدُک ذِکر آو، ییٚتہِ ییٚتہِ توحیٖدٕکۍ احکام آے، ییٚتہِ ییٚتہِ توحیٖدٕکۍ نقائض آے، ییٚتہِ توحیٖدٕکۍ مکملات آے، تَمیُک خلاصہٕ چھُ دیٖنُک تحفظ۔ نماز قٲیِم کرنہِ، دیٖن کہِ تحفظ خٲطرٕ۔ مالس زکوٰۃ، دیٖن کہِ تحفظ خٲطرٕ۔ رمضان چہِ روزٕ، دیٖن کِس تحفظس۔ آز چھِ درٛامٕتۍ واریاہ حٲج حج بیت اللہ۔ یہِ چھُ دیٖنِ اسلامُک فریضہٕ مکمل کرُن۔ یہِ چھُ دیٖنِ اسلامُک فریضہٕ مقدس، دیٖنِ اسلامُک فریضہٕ مکمل کرنٕچ سان۔ اور یِمن رۄبن نہٕ سۄ طاقت دِژ یِمن انسانن، تِمن پٮ۪ٹھ چھُ یی نہٕ، کیازِ اتھ چھِ استطاعت شرط۔ مگر کیٛاہ یِم سٲنۍ انسان، یِم مکہ مکرمہس منٛز واتن، یِم گژھنا پاک صرف مکس منٛز اژنہٕ سۭتۍ؟ یِم سٲنۍ حٲج حجس گٔے، یِم گژھنہٕ پاک مکہس منٛز واتنہٕ سۭتۍ؟ مکہ تہٕ مدیٖنٕکۍ لُکھ چھِ امہِ موٗجوٗب پاک تہٕ مقدس کہِ تِم چھِ مکہ تہٕ مدیٖنہس منٛز روزان؟ نہ، نہ۔ مکہ مدیٖنہ منٛز روزنہٕ سۭتۍ، پاک سرزمینس پٮ۪ٹھ روزنہٕ سۭتۍ گژھِ نہٕ انسان پاک توٚت تامتھ، یوٚتام نہٕ تٔمِس عمل پاک کرِ، یوٚتام نہٕ تٔمِس عقیٖدٕ پاک کرِ، یوٚتام نہٕ تٔمِس عملِ صالح پاک کرِ۔ یِہوٚے وجہ چھُ کہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، من اتی هذا البیت فلم یرفث ولم یفسق رجع کیوم ولدته امه۔ ییٚمۍ یتھ گرس زیارت کٔر اور اتھ منٛز بچووُن پنُن نفس رذٲیلو نِش، منکراتو نِش، فوٲحشو نِش، بد کلامو نِش، بد اخلاقو نِش، فسق و فجور نِش، بیہودگیو نِش بچوو تٔمۍ پنُن پان۔ رجع، یِمو عملو سۭتۍ پھیرِ سُہ واپس پننِس گرس، کیوم ولدته امه، تیُتھُے یُتھ ییٚمہِ دۄہن سُہ ماجہِ زایاو، تیُتھُے پاک تہٕ صاف۔ گوٚو مکہ تہٕ مدیٖنہٕے یوت بچایہِ نہٕ تٔمِس، بلکہ یِم عملہٕ۔ حضرت ابو الدرداء، صحابی رسول صلی اللہ علیہ وسلم، تۄہہِ چھا پتہ ٲخری ایامن منٛز کتہِ بسیو حضرت ابو الدرداء؟ مُلکِ شامس منٛز۔ تتھ زمانس منٛز ییٚلہِ مُلکِ شام ٲسۍ ونان، اتھ منٛز چھِ موجودہ زمانٕکۍ ژور شہر، ژور مُلک یِوان۔ اکھ گوٚو شام، اکھ گوٚو فلسطین، اکھ گوٚو اردن، بیٛاکھ گوٚو لبنان۔ یُس یِم ژور مُلک چھِ، یِم چھِ رسول اکرم صلی اللہ علیہ وسلم نہِ وقتٕکۍ بلادِ شام۔ لہذا یِم فضٲیل شامس متعلق چھِ آمٕتۍ، تِم چھِ یِمنٕے علاقن خٲطرٕ۔ بہٕ کرٕ تتھ کُن تہِ انشاءاللہ اشارٕ۔ مگر ابو الدرداء رضی اللہ عنہ بسے یتھ سرزمینس منٛز، اور یُس رسول اکرم صلی اللہ علیہ وسلم أمۍ سُنٛد بوے بنوو مدینہس منٛز، سُہ اوس حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ ٲخری ایامن منٛز مداینٕکۍ۔ مداین چھُ اکھ خطہ، اکھ علاقہٕ اکھ۔ یِم ٲسۍ تمِکۍ امیر، گورنر۔ أمۍ دیُت أمِس، لیوٚکھنَس اَکہِ دۄہَن خط۔ دوٚپنَس، اے ابو الدرداء، اے سلمان، ژٕ وَلہٕ مُقدس سرزمیٖنَس منٛز۔ یعنی شامَس خٲطرٕ فرمووُن مُقدس سرزمیٖنَس منٛز۔ أمِس لیوٚکھ جواب حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ۔ أمِس مُتعلِق تہِ فرمووُکھ، سلمان منا اہل البیت، سلمان چھِ اَسہِ أنٛدرٕ اہلِ بیتو منٛز۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، صحابن سۭتۍ گژھِ محبت کرُن، اہلِ بیتن سۭتۍ گژھِ محبت کرُن۔ دۄشوٕنی سۭتۍ محبت چھُ ایمان، اور دۄشوٕنی منٛز کٲنٛسہِ سۭتۍ بغض تہٕ نفاق چھُ زندیگیت تہٕ نفاق۔ اللہ تعالیٰ دِیِن توفیق صحابن سۭتۍ، اہلِ بیتن سۭتۍ محبت کرنُک۔ حضرت سلمان فارسی چھِ لیکھان أمِس، ان الارض لا تقدس احدا، انما يقدس العبد عمله۔ یہِ زٔمیٖن حض چھَنہٕ کٲنٛسہِ مُقدس بناوان۔ یہِ چھِ اکھ بٔڑ کتھ اکھ۔ زٔمیٖن چھَنہٕ کٲنٛسہِ مُقدس بناوان۔ حٲج گژھن نہٕ مکہ مدینہ گژھنہٕ سۭتۍ مُقدس کینٛہہ، یوٚتام نہٕ تِم عقیدٕ توحیٖد، یوٚتام نہٕ تِم عملِ صالح، یوٚتام نہٕ تِم حجٕکۍ آداب، سُنن رسول اکرم صلی اللہ علیہ وسلم تعلیٖماتو مُطابق گُزارن۔ اگر حٲجو منٛز مکہس منٛز تہِ کانٛہہ شرک کرِ، لئن اشرکت لیحبطن عملک۔ اگر حض تُہۍ شرک کٔرِو، تُہنٛزن عملن گژھِ لُرٕ پار۔ ان الارض لا تقدس احدا انما يقدس الانسان عمله۔ یہِ زٔمیٖن چھَنہٕ کٲنٛسہِ مُقدس کران، زٔمیٖن چھِ پاک کران، اِنسانَس چھِ پاک کران أمۍ سٕنٛز عمل، عملِ توحیٖد، عملِ صلاح، عملِ صیام، عملِ زکوٰۃ، عملِ حج، عملِ صالح۔ یِم رٕژ عملہٕ یہِ اِنسان پننہِ زندگی منٛز عملایہِ، اَمہِ سۭتۍ بَنہِ یہِ پاک، اَمہِ سۭتۍ گژھِ أمِس تزکیہ، اَمہِ سۭتۍ گژھِ أمۍ سُنٛد نفس پاک آلودگیو سۭتۍ۔ مگر اگر سُہ وَنہِ کُنہِ زٔمیٖنَس پٮ۪ٹھ روزنہٕ سۭتی گژھٕ بہٕ پاک، تیٚلہِ آسہِ ہا ابو جہل تہِ مکہَس منٛز گوٚمُت۔ تیٚلہِ آسہِ ہا نہٕ ابو جہل تہِ مکہَس منٛز پاک گوٚمُت۔ تیٚلہِ آسہِ ہا نہٕ ابو لہب تہِ مکہَس منٛز پاک گوٚمُت۔ بلال حبشی گوٚو پاک، تِکیٛازِ ایمان اوٚنُن توحیٖدَس پٮ۪ٹھ، ایمان اوٚنُن محمد رسول اللہ صلی اللہ علیہ وسلم نِس رسالتس پٮ۪ٹھ، باوجود کہ سیاہ فام غلام اوس، ارضِ حبشُک، سلمان فارسی، مجوسی ملکہٕ پٮ۪ٹھ آو، مجوسی گھران ترٲوِتھ آو، مجوسی مول ترٲوِتھ آو، دینِ حقٕچ تلاش روٗزٕس۔ مگر ییٚمہِ ساتہٕ یہِ دینِ حق حٲصِل گوٚوس، اَمہِ سۭتۍ گٔے أمۍ سُنٛد نفس پاک۔ اَمہِ سۭتۍ گوٚو أمِس سُہ مقام کہِ یہِ بیوٗٹھ تَتھ دسترخوانَس پٮ۪ٹھ، یَتھ منٛز ابو بکر القرشی المکی اوس، یَتھ پٮ۪ٹھ عثمان غنی اوس، یَتھ منٛز عمر فاروق العدوی اوس، یَتھ منٛز علی مرتضیٰ الہاشمی رضی اللہ تعالیٰ عنہ اوس۔ اَتھ گوٚو نصیٖب اَتھ دسترخوانَس پٮ۪ٹھ بِہُن۔ اتھ مجلس منٛز ہم جلیسی، ہم محفل گژھنُک شرف گوٚو حٲصِل۔ اور أمۍ عقیدہ توحیٖدن مِٹٲوۍ سٲری امتیازات۔ لا فضل لعربي على عجمي ولا لعجمي على عربي ولا لأحمر على أسود ولا لأسود على أحمر إلا بالتقوى۔ نہ چھِ عربس عجمس پٮ۪ٹھ، نہ چھِ عجمس عربس پٮ۪ٹھ، نہ چھِ سیاہ فامس سفید فامس پٮ۪ٹھ اور نہ چھِ سفید فامس سیاہ فامس پٮ۪ٹھ کُنہِ قٕسمٕچ فضیلت۔ اگر فضیلت چھےٚ، سۄ چھِ تقوی کِس بُنیادس پٮ۪ٹھ۔ یہِ تقوی یی مکہس منٛز تہِ اختیار کرنہٕ، یہِ تقوی یی مدینس منٛز تہِ اختیار کرنہٕ، یہِ تقوی یی کوفہس منٛز تہِ اختیار کرنہٕ، یہِ تقوی یی مصرس منٛز تہِ اختیار کرنہٕ، یہِ تقوی یی ہندوستانس منٛز تہِ اختیار کرنہٕ، یہِ تقوی یی بخارستانس منٛز تہِ۔ اگر یہِ تقوی یی امریکہ، چیٖنس تہٕ جاپانس، سری لنکاہس منٛز تہِ اختیار کرنہٕ۔ ییٚتٮ۪تھ انسان ایمانس پٮ۪ٹھ آسہِ، تقوہس پٮ۪ٹھ آسہِ، توحیدس پٮ۪ٹھ آسہِ، یہِ چیٖز بچاوِ أمۍ سٕنٛدِس دیٖنس، یہِ چیٖز بچاوِ أمِس نارِ جہنمس منٛز گژھنس۔ اور اگر مکہ تہٕ مدینہسٕے منٛز روٗد، تتہِ روزنہٕ سۭتۍ ووت نہٕ جنتس توٚتامتھ، یوٚتامتھ نہٕ تتہِ مبعوث گژھن وٲلِس پیغمبر آخر الزمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم نِس دیٖنس پٮ۪ٹھ، تِہنٛدِس رسالتس پٮ۪ٹھ، تِہنٛدِس أنمٕتِس توحیدس پٮ۪ٹھ، تِہنٛدِس نافذ کٔرمٕتِس شریعتس پٮ۪ٹھ یہِ شخص ایمان انہِ۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماوان، ذكر رسول الله صلى الله عليه وسلم، فرماوان حضرت عبداللہ بن عمر، بوٚڑ صحابی، عظیم صحابی، علم و فضل، تقوی و زہد وول فضل، حضرت عمر بن خطاب سُنٛد فرزند۔ فرمان، ذكر رسول الله صلى الله عليه وسلم، اکہِ دۄہن کوٚر دعا رسول اکرم صلی اللہ علیہ وسلم، اللهم بارك لنا في شامنا وبارك لنا في يمننا۔ اے اللہ، سٲنِس شامس منٛز کٔرزِ برکت، سٲنِس یمنس منٛز کٔرزِ برکت۔ اور ؤتھۍ کینٛہہ لوٗکھ، قالوا يا رسول الله وفي نجدنا، اے ٹاٹھہِ پیغمبر، سٲنِس نجدس خٲطرٕ تہِ کر حض دعا۔ رسول اکرم صلی اللہ علیہ وسلم کوٚر بیٚیہِ دعا، اللهم بارك لنا في شامنا وبارك لنا في يمننا۔ قالوا يا رسول الله وفي نجدنا۔ کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو دعا کران، رۄبا سٲنِس یمنس منٛز کر برکت، سٲنِس شامس منٛز کر برکت۔ أسۍ حض چھِ عرض کران، وۄنۍ کر تہٕ نجدس متعلق تہِ دعا۔ امہِ ساتہٕ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم مسجد نبویس منٛز، روے مبارک صحیح بخاریس منٛز، مستقبل المشرق، روے مبارک چھُ مشرقس کُن، روے مبارک چھُ مشرقس کُن۔ فرماوان چھِ، هنالك الزلازل والفتن۔ تُہۍ کمہِ زٔمیٖنُک سوال چھِو کران؟ تتہِ آسن بٔنِل، تتہِ آسن زلزلہٕ، والفتن، تتہِ پٮ۪ٹھ نیرن فتنہٕ، تتہِ پٮ۪ٹھ نیرن فتنہٕ۔ آز چھِ واریاہ لوٗکھ علمٕچ کمی موٗجوٗبن۔ اوٚتامَتھ ٲس برطانوی حکوٗمتٕکۍ چیلہٕ ونان اہل حقن، اہل حدیثن، یِم گٔے وہٲبۍ۔ وہٲبیو کوٚر نہٕ زندگی منٛز زانٛہہ تہِ پانس خٲطرٕ یہِ لقب اختیار۔ کیازِ وہابیت چھُ یہِ نہٕ کانٛہہ مذہب، نہ چھُ کانٛہہ فرقہٕ، یہِ چھِ پام اغیارن ہٕنٛز۔ اور اتھ پامہِ منٛز چھُ پرٛٮ۪تھ سُہ انسان پننہِ لا علمیت یا پننہِ مذہبی عصبیت سۭتۍ تِمن سۭتۍ شریٖک گژھان۔ اتھ پامہِ منٛز یُس توحیٖد یا اتباع سنت کِس معاملس منٛز کُنہِ نتہٕ کُنہِ جایہِ آسہِ دوٗرٮ۪ر اختیار کٔرِتھ۔ امہِ دوٗرٮ۪ر موٗجوٗبن چھُ سُہ تہِ اتھ طائفہ حقس، وہابیت چھِ امہِ پامہِ سۭتۍ مطعون کران۔ یہِ ٲس پرٛٲنۍ پام۔ اتھ پٮ۪ٹھ آیہِ درجن واد کِتابہٕ لیکھنہٕ اور اتھ پٮ۪ٹھ کوٚر درجن وادیو لوٗکو پتہٕ توبہٕ، ییٚمہِ ساتہٕ یِمن یہِ حقیٖقت برونٛٹھ کُنتھ آے کہِ محمد بن عبدالوہابٕنۍ دعوت ٲس خٲلص کتاب اللہ، قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِ واریاہ پامہٕ دِوان کہِ رسول اللہ صلی اللہ علیہ وسلم ہسا کوٚر نہٕ نجدس خٲطرٕ دعا کِہیٖنۍ تہِ۔ دعا کوٚرُکھ شامس تہٕ یمنس خٲطرٕ۔ ییٚلہِ نجدس خٲطرٕ آو وننہٕ، تمہِ خٲطرٕ ووٚنُکھ، اتہِ چھِ بٔنِل، اتہِ چھِ زلزلہٕ، اتہِ چھِ فتنہٕ، اتہِ چھِ حوٲدِث، اتہِ چھِ بُرایہِ، اتہِ پٮ۪ٹھ نیرن یِم یِم چیٖز۔ مگر یِم چھِ بڑٕ آسٲنی سۭتۍ پننہِ کم علمی موٗجوٗبن سیوٚدُے ژھُنان اتھ خطے سرزمینس، یتھ نجد چھِ ونان، یتھ ریاض چھِ ونان، امہِ أنٛدۍ پٔکۍ چیٖز، دپان یِم ہسا گٔے نجدی۔ اور العیاذ باللہ پتہٕ چھِ شرح کران، نجدیت گٔے محمد بن عبدالوہاب، تٔمۍ سٕنٛز دعوت وغیرہ وغیرہ وغیرہ۔ مگر وہ یہ بھول جاتے ہیں، امہِ نجدُک مطلب کیٛاہ چھُ؟ اور ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم یِمن روایتن منٛز نجدس کُن اشارٕ کوٚر، سُہ کُس نجد اوس؟ کٲشِر پٲٹھۍ سمجھاو بہٕ، نجد کتھ چھِ ونان؟ أسۍ چھِ کُنہِ جایہِ تہِ گژھان زٔمیٖنس منٛز، اتھ زٔمیٖنس منٛز چھِ آسان اوٚڑ پلین، اوٚڑ چھُ آسان تھزر اتٮ۪تھ۔ یُس یہِ تھزر چھُ کُنہِ تہِ زٔمیٖنس منٛز، اتھ چھِ کٲشِر پٲٹھۍ ونان وُڈٕر۔ اتھ چھِ ونان، اور یُس سیر چھُ آسان، اتھ کیٛاہ چھِ ونان؟ ہاں، اتھ چھِ ونان پلین۔ احادیثن منٛز یُس نجد گوٚو اختیار، یا نجد چھِ عربی پٲٹھۍ ونان پرٛٮ۪تھ کل الاراضی المرتفعہ، پرٛٮ۪تھ سۄ زٔمیٖن یۄس باقی زٔمیٖن کھۄتہٕ تھزرس پٮ۪ٹھ آسہِ، اتھ چھِ ونان عربی پٲٹھۍ نجد۔ اور یُس زٔمیٖن پلین آسہِ، تتھ چھِ ونان الغور۔ رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتن مسجد نبویس منٛز آسان، مگر بُتھ آسہِ ہا مشرقس کُن، کیٛازِ صحیح امام بخارین ہٕنٛز روایت، فاشار نحو المشرق، کان النبی صلی اللہ علیہ وسلم مستقبل المشرق۔ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ مشرقس کُن متوجہ، تِہُنٛد روے مبارک اوس۔ اگر تُہۍ جغرافیہ ٲسِو زانان، مملکت عرب، مکہ مدینہٕچ ہسٹری یا تمیُک جغرافیہ آسِو تۄہہِ پتہ، تۄہہِ ترِ فکرِ۔ ییٚتہِ چھِ أسۍ ونان، دپان چھِ قبلس کُن پٔرِو نماز۔ ییٚمہِ ساتہٕ أسۍ قبلس کُن چھِ نماز پران، سُہ کوکُن چھِ پران؟ مغربس کُن۔ قبلہٕ چھُنہ ییٚتہِ مغربسٕے کُن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، نماز پٔرۍزیو، یہِ ہسا یہِ کتھ کُنتھ؟ قبلس کُن۔ یہِ نہٕ مغربس تہٕ مشرقس کُن پٔرِو۔ أسۍ کوکُن چھِ پران؟ أسۍ چھِنہٕ مغربس کُن۔ مگر رسول اکرم صلی اللہ علیہ وسلم نہِ امہِ فرمانُک مطلب کیٛاہ چھُ تیٚلہِ؟ یہِ فرمو تِمو مدینہ والٮ۪ن۔ مدینس منٛز چھُ مغرب ہوکُن، مشرق چھُ یوکُن، قبلہٕ چھُ جنوٗبس منٛز۔ قبلہٕ چھُ بیت الخلاہس منٛز ووٚنُکھ اسہِ، بیت الخلا گٔژھِو، قبلس کُن کٔرۍزیو نہٕ بُتھ، ولکن شرقوا او غربوا۔ تتہِ فرمووُکھ مشرق کُن کٔرۍزیو بُتھ یا کٔرۍزیو مغرب کُن۔ أسۍ ہٮ۪کو مغربس کُن کٔرِتھ؟ نہ، اسہِ چھُنہ توکُن قبلہٕ۔ مگر یہِ چھُ حُکم اہلِ مدینہ ہن کُن۔ یہِ چھُ حُکم، کٔشیٖرِ ہٕنٛدۍ مُسلمان پرن مغربس کُن، امریکہ تہٕ برازیلٕکۍ مُسلمان پرن نماز مشرقس کُن، یمنٕکۍ مُسلمان پرن شمالس کُن، مگر شامٕکۍ مُسلمان پرن، مدینٕکۍ مُسلمان پرن جنوٗبس کُن، کیازِ قبلہٕ چھُ یِمن سایڈن منٛز۔ اور یِم کعبہس منٛز اندر آسن، مسجد حرامس منٛز، تِم پرن ژۄن طرفن۔ یِم ییٚمہِ سایڈٕ آسن، تِم پرن جنوٗبس کُن، یِم بٔنمہِ سایڈٕ آسن، تِم پرن شمالس کُن، یِم مغرب طرف آسن، تِم پرن مشرقس کُن، یِم مشرق آسن۔ تِکیازِ یہِ چھِ کعبٕچ خٲصیت، یوٗتاہ یوٗتاہ اتھ نزدیٖک گژھو، تیوٗتاہ تیوٗتاہ گژھِ قبلٕچ نوعیت زیادٕ دقیق تہٕ زیادٕ باریٖک سمجھنہٕ خٲطرٕ۔ اور تمِچ لِمٹ، سۄ گژھِ واریاہ محدوٗد۔ امہِ برخلاف ہندوستانس منٛز، امریکہس منٛز، اتھ خٲطرٕ چھِ واریاہ وسعت، کیازِ اسہِ چھُ سُہ جہت، اسہِ چھُ سُہ طرف، اسہِ چھُ سُہ سایڈ اختیار کرُن۔ یِم لوٗکھ یہِ جغرافیہ چھِ سمجھان، تِمن ترِ فکرِ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ مسجد نبویس منٛز آسان، پتہٕ کران تِم مشرقس کُن بُتھ۔ ییٚلہِ تِم مشرقس کُن بُتھ کران اور پتہٕ ونان، اتہِ نیران فتنہٕ، تمیُک مطلب آسہِ سُہ نجد، یُس حجازُک نجد چھُ، یُس ریاض چھُ، سُہ چھُ تتہِ پتھ کُن روزان، سُہ چھُ تتہِ جنوٗبس کُن روزان۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھِ مشرقس کُن اشارٕ کران۔ مگر ییٚمہِ ساتہٕ أسۍ امہِ حدیثٕکۍ مختلف طرق تہٕ سندٕ چھِ ذکر کران، ژھانڈان، سارے تفصیلات چھِ ژھانڈان۔ مسند امام احمدس منٛز چھُ واضح طور حدیث نیران، فاشار نحو العراق، فاشار نحو العراق۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر عراقس کُن اشارٕ۔ امام خطابی، امام ابن حجر، واریاہ شارحین حدیث چھِ ونان، دپان نجد چھِ پرٛٮ۪تھ أکِس خطس منٛز الگ آسان۔ عربُک نجد گوٚو ریاض، مگر عراقس چھُ پنُن نجد، بلکہ ایرانس چھُ پنُن نجد، اہل مدینہ چھُ پنُن نجد۔ مدینہ وٲلۍ ییٚلہِ نجدس کُن، مشرقس کُن اشارٕ کران، اتہِ ہسا چھُ آسان عراق تہٕ ایران مراد، یِم وٕنکیٚنس مشرقس منٛز چھِ مدینہ پٮ۪ٹھ پٮ۪وان۔ تمہِ پتہٕ چھِ تٲریٖخ اسہِ وٕچھِنۍ۔ تُہۍ پٔرۍتو تٲریٖخ، رسول اللہ صلی اللہ علیہ وسلم کٔر پیشن گویی، اتہِ آسان بٔنِل۔ بٔنِل چھا ریاضس منٛز گژھان کِنہٕ تہرانس منٛز؟ بٔنِل چھا ریاضس منٛز گژھان کِنہٕ کوفہس منٛز؟ پرٛٮ۪تھ 3 وُہٕرۍ، 3 وُہٕرۍ، 4 وُہٕرۍ ٲسِو تُہۍ بوزان کہِ بٔنِل چھِ تٔتھۍ کُن، تٔتھۍ سایڈس۔ اور اسلٲمی تاریخس منٛز ترٛٲوِو تُہۍ نظر، یِم کمزور فرقہٕ درٛاے، تِم درٛاے سٲری امی سرزمین پٮ۪ٹھ۔ تِم درٛاے، چاہے قدریہ ٲسِن، چاہے خوارج ٲسِن، چاہے روافض ٲسِن، چاہے مرجیہ ٲسِن، چاہے جہمیہ ٲسِن، چاہے معتزلہ ٲسِن، سٲری درٛاے امی علاقہٕ منٛز۔ اور یِہوٚے علاقہٕ چھُ یِمو حضرت حسینس دوٚپ۔ کۭتیاہ خطوط لیکھِ اَسہِ، أسۍ کرو بیعت، مگر ییٚمہِ ساتہٕ حضرت حسین رضی اللہ تعالیٰ عنہ جگر گوشہ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا دھوکہٕ سۭتۍ آو بُلاونہٕ۔ پتہٕ کوٚر اَتہِ کیوٕے لوٗکو آر وننہٕ آو، یِمو کوٚرُے نہٕ چٲنِس باب صٲبَس سۭتۍ وفا، یِم کَتہِ کَرنَے ژےٚ سۭتۍ وفا؟ غرض، فطرت تہِ چھِ أتی، بٔنِل تہِ چھِ أتی، نافرمٲنی تہِ چھِ أتی، اور عقائد باطل یِم سٲری درٛاے اَمی سرزمین پٮ۪ٹھ۔ مگر وَنَن وٲلۍ وَنان چھِ سٲری اَتھ نجدَس منٛز یا مٔنٛزۍ کِنۍ ضِمنَن۔ بہٕ اوسُس یَژھان یہِ وَنُن کہِ کانٛہہ زٔمیٖن چھَنہٕ بذاتِ خۄد، کانٛہہ زٔمیٖن چھَنہٕ بذاتِ خۄد، کانٛہہ مُلُک چھُنہٕ بذاتِ خۄد خراب۔ تَتہِ ہیٚکہِ اہلِ ایمان تہِ نیٖرِتھ، تَتہِ ہیٚکہِ اہلِ شرک تہِ نیٖرِتھ۔ مکس منٛز ییٚتہِ محمد رسول اللہ صلی اللہ علیہ وسلم درٛاے، تَتہِ درٛاو ابو جہل، ابو لہب تہِ۔ اور اگر دِمو یِہنٛدوٕے یِمو اقوالو مُطابق، یہِ چھُ نجد الحجاز، مگر تَتہِ تہِ درٛاے کۭتیٛاہ کۭتیٛاہ بٔڑۍ مُجدد۔ تَتہِ کۭتیٛاہ کۭتیٛاہ درٛاے؟ ہاں، مسیلمہ کذاب درٛاو، ہاں، درٛاے شرور و فتن، مگر تیٚلہِ درٛاے عراق، ایران پٮ۪ٹھ تہِ بٔڑۍ بٔڑۍ محدثین، بٔڑۍ بٔڑۍ فقہا، سفیان بن سعید الثوری، احمد بن حنبل، کۭتیٛاہ بجہِ شخصیت درٛاے۔ گوٚو، ییٚمہِ ساتہٕ کُنہِ زٔمیٖنَس مُتعلِق اَمہِ کُن اِشارٕ چھُ آسان، یہِ چھُنہٕ آسان کُلی طور فٲصلہٕ کہِ اَتہِ ہسا چھُ بُرٕ، یا یِم روزن سٲری بُرَے، یا یِم چھِ سٲری گِرٲمٕتۍ۔ نہ، ان الارض لا تقدس احدا بل یقدس الانسان عمله۔ زٔمیٖن چھَنہٕ بذاتِ خۄد کٲنٛسہِ مُقدس کران، مُقدس چھُ بنان أمۍ سُنٛد عقیٖدٕ۔ مکہس منٛز روٗزِتھ تہِ ہیٚکہِ عقیٖدَے بچٲوِتھ، اور یِہوٚے عقیٖدٕ اگر تہرانس منٛز آسہِ، یِہوٚے عقیٖدٕ اگر کوفہس منٛز آسہِ، یِہوٚے عقیٖدٕ اگر بصرس منٛز آسہِ، تہٕ یہِ بچاوِ اِنسانس، اور لُکھ ہیٚکہِ تِمن جاین تہِ صراط مستقیمس پٮ۪ٹھ پٔکِتھ۔ مگر مسلمانو، عصبیت کِس نتیجس منٛز مہ ٲسۍ تو یِم گٮ۪لہٕ دٔچھُن تہٕ کھووُر لگاوان اور مسلمان اُمتس منٛز انتشارٕچ تہٕ افتراقٕچ کیفیت بنان۔ بہٕ اوسُس ونان کہِ دیٖنِ اسلامس آے یِم احکام توحیٖدٕکۍ، نمازن ہٕنٛدۍ، روزن ہٕنٛدۍ، زکٲژ ہٕنٛدۍ، حج، یِم چھِ انسانس پاک کران، یِم چھِ أمۍ سُنٛد اخلاق پاک کران، یِم چھِ أمۍ سُنٛد کردار پاک کران، یِم چھِ أمِس شرکہٕ نِش بچاوان، یِم چھِ أمِس بدعاتو نِش بچاوان، اور یِم چھِ أمِس ظُلمہٕ نِش بچاوان، یِم چھِ أمِس بدکٲری نِش بچاوان، یِم چھِ أمِس بے ایمٲنی نِش بچاوان، یِم چھِ أمِس قتل و غارت گری تہٕ فتنہٕ و فساد نِش بچاوان۔ ییٚلہِ اسلام دیٖن کہِ تحفظٕچ کتھ کرِ، تیٚلی کرِ سُہ شرکہٕ نِش رُکاوٹ، بدعاتو نِش رُکاوٹ۔ ییٚلہِ دیٖنِ اسلام نفسہٕ کہِ تحفظٕچ کتھ کرِ، تیٚلی آسہِ سُہ عام انسٲنی دُنیاہس خٲطرٕ امنٕچ میسیج عام کران۔ تُہۍ وٕچھ، أمۍ قرآنِ کریٖمن ووٚن، من اجل ذلك كتبنا على بني إسرائيل أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا۔ فرمان رب، اسہِ کوٚر امی موٗجوٗبن نظامِ قصاص کہِ ییٚمۍ اگر أکۍ شخصن کانٛہہ شخص مور، تٔمۍ مٲر سٲرٕے انسٲنیت۔ اور ییٚمۍ أکِس شخصن أکِس شخصس تحفظ دیُت، تٔمۍ کوٚر سٲری انسانیتس تحفظ۔ یُتھ نظام، یُتھ قانوٗن ہیوٚک نہٕ دُنیاہٕکۍ کٲنٛسہِ شریعتن، دُنیاہٕکۍ کٲنٛسہِ ہیوٗمن رایٹس کمیشنن یا ہیوٗمن رایٹس واچن یا کٲنٛسہِ عالمی عدالتن یا اقوام متحدہ کٲنٛسہِ تہِ فورمن ہیوٚک نہٕ انسانس سُہ تحفظ دِتھ، یُس تحفظ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم أنۍمٕتہِ دیٖنن۔ ییٚتہِ آو انسان سُنٛد تحفظ یتھ حدس تام کرنہٕ کہِ انسان چھُ وُنہِ یٔڈ منٛزٕے، موج آے، مےٚ حض کٔر بدکٲری، مےٚ کٔر حض حد، البتہ مےٚ حض چھُ یہِ بچہِ یٔڈ منٛز۔ فرمٲیس، أمِس بچس دِمو نہٕ ماجہِ ہُنٛد سزا، حتى تلد أبي حتى تلد۔ ژٕ نیر یوٚتام ژٕ بچس جنم دِکھ۔ پتہٕ ییٚمہِ ساتہٕ بچہِ جنم دِتھ چھِ یِوان سۄ، دَپان چھِ، یا رسول اللہ، یہِ حض زاو۔ دوٚپنَس، أمِس چھُ 2 ؤرِین دۄد چاونُک حق، اسلام ہیٚکہِ نہٕ أمِس محروٗم کٔرِتھ۔ 2 وُہٕرۍ آسہِ ژوٚٹ ہٮ۪تھ اَتھَس منٛز، بچہِ وٕچھان پانہٕ کھٮ۪وان۔ فرمٲیس، یا رسول اللہ، یہِ حض ژٔٹ مےٚ دۄدٕ، وۄنۍ حض مےٚ کر تہٕ حض پاک۔ یہِ چھُ اسلام، یہِ چھُ ایمان، یُس نفسس، نظامس فالو چھُ کران اور دُنیاہس چھِ امنٕچ نوید دِوان۔ اور تمہِ ساتہٕ چھُ رسول اکرم صلی اللہ علیہ وسلم أمِس پٮ۪ٹھ حد نٲفذ کران۔ مگر ییٚلہِ یِم حدوٗد نافذ گٔے، تیٚلی گوٚو انسانن تحفظ۔ آز چھِ کعبس منٛز لچھِ بٔدی مسلمان طواف کران۔ نہ چھُ کٲنٛسہِ ہُنٛد ایمان، نہ چھُ کٲنٛسہِ ہُنٛد پونٛسہٕ، نہ چھُ کٲنٛسہِ ہُنٛد جایداد، نہ چھُ کٲنٛسہِ ہُنٛد راحت، سۄ چھَنہٕ داوَس پٮ۪ٹھ کِہیٖنۍ، کیٛازِ یہِ نظام چھُ نافذ۔ واریاہ چھِ وَنان، تَتہِ کَتہِ حض چھُ اسلٲمی نظام؟ تِمن چھُس بہٕ سیوٚد تہٕ صاف وَنان، گٔژھِو، اگر آزماوُن چھُ تہٕ کٔرۍتو کعبس منٛز ژوٗر۔ اگر تُہُنٛد اَتھٕ سٲلِم بٔچِتھ آو، تیٚلہِ ؤنۍزیو، اہن حض، تَتہِ حض چھُنہٕ نظام کِہیٖنۍ تہِ۔ آزمٲیِو، آزمٲیِو، تَتہِ چھا نظام کِنہٕ نہٕ؟ اور تِمن لوٗکن پرٛژھتو، یِم تَتہِ نظامٕچ حکم عدولی چھِ کران، پتہٕ کیٛاہ چھُ تِمن پٮ۪ٹھ نٲفذ گژھان؟ اور بہٕ وَنہٕ کہِ شریعت اسلامن ییٚتہِ نفسہٕ کہِ تحفظُک حُکُم دیُت، تتی کوٚرُن قتل تہِ منع، تتی کٔرٕن خودکشی تہِ منع، تتی کٔرِن تِم اسباب تہِ منع یِم انسانس یہِ قتلس تام واتنس مجبوٗر کران۔ تِم اقدامات کٔرۍ شریعت اسلامن سٲری منع، کیازِ اسلامس نزدیٖک چھُ انسان سُنٛد تحفظ ساروی کھۄتہٕ مقدم۔ یِہوٚے وجہ چھُ کہِ رسول اکرم صلی اللہ علیہ وسلم یُس حجۃ الوداع کِس موقعس پٮ۪ٹھ عظیٖم خطاب کوٚر، تتہِ فرمٲیِکھ ترٛےٚ چیٖز، انما اموالکم و انفسکم و اعراضکم حرام علیکم کحرمۃ یومکم ھذا فی شہرکم ھذا فی بلدکم ھذا۔ مکُک شرف الزمان، شرف المکان تہٕ شرف العمل، یِم ترٛےٚ چیٖز ییٚلہِ گٔے جمع، ییٖژاہ یِہٕنٛز حرمت چھِ۔ اے مسلمانو، تُہۍ زٔمیٖنَس منٛز ییٚتہِ تہِ ٲسِو، تَتہِ تُہُنٛد نفس تہِ چھُ حرام، تُہُنٛد نفس تہِ چھُ حرمت وول، تُہُنٛد مال تہِ چھُ حرمت وول، اور تُہُنٛد عزت تہِ چھُ اکھ أکِس پٮ۪ٹھ آمُت حرام کران۔ تُہۍ چھِو حرمت وٲلۍ، تُہۍ چھِو محترم، اور اکھ أکۍ سٕنٛدِس خوٗنس کٔرۍزیو احترام، اکھ أکۍ سٕنٛدِس عزتس کٔرۍزیو احترام، اکھ أکۍ سٕنٛدِس مالس کٔرۍزیو احترام۔ اور یہِ چھُ حجۃ الوداعُک سُہ حقوق انسانی ہُنٛد چارٹر یُس رسول اکرم صلی اللہ علیہ وسلم اقوام عالمن دیُت۔ مسلمانو، یِم پانٛژھ چیٖز ٲسۍ نفسٕکہِ تحفظ پتہٕ آو ترٛیٚیِم چیٖز، سُہ چھُ عقلہِ ہُنٛد تحفظ۔ اللہ تعالیٰ ہن کوٚر اسہِ قرآنس منٛز سٲری تِم چیٖز حرام یِم کُنہِ رٔنٛگۍ عقلہِ چھِ نۄقصان واتناوان۔ تُہۍ وٕچھِو، شریعتٕکۍ سٲری احکام چھِ تٔمِسٕے انسانس پٮ۪ٹھ وٲجِب یُس عٲقل آسہِ۔ تتہِ چھِ یِوان اسلام، بالغ، عاقل۔ عاقل مطلب گوٚو تٔمِس گژھِ عقل آسٕنۍ، ادٕ چھِ شرعی احکام تٔمِس پٮ۪ٹھ نٲفذ گژھان۔ اگر نہٕ سُہ عٲقل چھُ، تیٚلہِ چھُ سُہ مجنوٗن، اور مجنوٗنس چھُ آمُت قلمٕے تُلنہٕ۔ سُہ چھُنہٕ شرعی احکاماتن ہُنٛد پابند توٚتام، یوٚتام تٔمِس عقل آسہِ رٲمٕژ۔ یہِ عقل چھِ راوان دۄیو چیٖزو سۭتۍ، یا آسہِ انسان پیدٲیشی یُتھُے، تتھ چھُنہٕ خطہٕے۔ بیٛاکھ انسان چھُ واتان عقلہِ ہٕنٛدِس اتھ فقدانس تام شرابہٕ سۭتۍ، ڈرگسو سۭتۍ، منشیاتو سۭتۍ۔ یِمن چیٖزن متعلق وٕنکیٚنس شہر و گام مُہِم چھِ یِوان چلاونہٕ کہِ پنٕنۍ نسل بچٲوِن، پنٕنۍ جوان بچٲوِن، پنٕنۍ بچی بچٲوِن۔ کۭتیاہ گرٕ گٔے امہِ نشاور چیٖزو سۭتۍ تباہ، کۭتیاہ مال تہٕ جایداد گٔے امہِ سۭتۍ فنا، کۭتیاہ اعلیٰ کاروبار تِم گٔے امہِ سۭتۍ تبٲہی تہٕ بربٲدی ہٕنٛدۍ شکار، کۭتیاہن مالٮ۪ن تہٕ ماجن ہُنٛد عزت گوٚو خاک، تِہنٛدیو اولادو ہٕنٛدیو نشٲیی صورت حالہٕ نِش۔ اغیار تہِ چھِ تہٕ پنٕنۍ تہِ چھِ یِمن سٲزشن منٛز ملوث۔ لہذا شریعت اسلامیہ، یِہنٛدِ حکوٗمتی منصوبہ بندی یا کٲنٛسہِ ادارچہِ منصوبہ بندی یا ضلعی انتظامیہ تِہنٛزِ کوٗششہِ بغٲر اسہِ چھُ رسول رحمتو صلی اللہ علیہ وسلم گۄڈٕنیتھٕے فرمومُت، کل مسکر حرام، پرٛٮ۪تھ نشاور چیٖز یہِ چھُ حرام۔ فرمووُکھ، وما اسکر کثیرہ فقلیلہ حرام، ییٚمیُک زیادٕ انسانس نشہس منٛز ترٛایہِ، تمیُک کم تہِ چھُ حرام۔ اور شریعت اسلامیَن چھُ مختلف منازلن پٮ۪ٹھ تدریجی طور ترٛیٚیہِ مرحلہٕ پتن شراب حرام کوٚرمُت۔ مگر أزکِس دُنیاہس چھِ یہِ زاننٕچ ضروٗرت کہِ صحابہ منٛز کُس باغیرت صحابی چھُ اوسمُت، یُس وِزِ وِزِ چھُ اوسمُت رسول اکرم صلی اللہ علیہ وسلمس اپیل کران، اے ٹاٹھہِ پیغمبر، شراب کرناو تہٕ حض بند۔ شرابس متعلق دِتھ حض تعلیٖمات۔ سُہ اوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، یُس بار بار اوس در خدمت اقدس رسول اکرم صلی اللہ علیہ وسلم حٲضِر گژھان اور أتی اوس مطالبہٕ کران، یہِ بے پردگی حض ختم گژھٕنۍ، یہِ شراب حض گوٚژھ رُکُن۔ اور پتہٕ ووت حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس بار بار اصرارس پٮ۪ٹھ آیت کریمہ، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب۔ آز چھِ کۭتیاہ لُکھ أمۍ سٕے عمر بن الخطاب رضی اللہ عنہس متعلق بدظنی پھٲلاوان یا بدزبٲنی کران۔ امہِ نِش پزِ باز یُن۔ اللہ تعالیٰ کٔرِنۍ دُنیاہس تہِ رٲچھ، ٲخرتس تہِ۔ یُس یہِ شراب چھُ، یہِ چھُ عقل راوناوان، یہِ چھُ ماجہِ ہُنٛد تہٕ ہمشیر سُنٛد عزت پامال کرناوان، یہِ چھُ مٲلِس قتلس درپے بچہٕ سٕنٛدِ ذٔریعہٕ مٲلۍ سٕنٛدِ قتلُک باعث بنان۔ اور تُہۍ چھِو وٕچھان سٲنِس سرزمیٖنس پٮ۪ٹھ اگر عزتن پٮ۪ٹھ چھُ حملہٕ گژھان، بیٚیِس چھِ آسان نشہ۔ اگرے سکوٗلس منٛز اساتذہ سٕنٛدِ ذٔریعہٕ بچن سۭتۍ دست درٲزی چھِ گژھان، سُہ چھُ آسان پتہٕ کنس نشہ۔ اور یِم نشہ آور، یِم ایجنٹس، یِم چھِ پنٕنۍ کٲم کران۔ اللہ تعالیٰ بچٲوِنو تۄہہِ تہٕ تُہنٛزن نسلن، تُہنٛدٮ۪ن گرن امہِ کہِ شرٕ نِش۔ یہِ چھُ شیطٲنی عمل۔ قرآن چھُ ونان، فاجتنبوہ۔ ژوٗرِم چیٖز چھُ عزتن تہٕ نسلُک تحفظ۔ اور نسلُک تہٕ عزتن ہُنٛد تحفظ چھُ مسلمانو تیٚلہِ محفوٗظ روزان، ییٚلہِ ژٕ پنٕنۍ زُبان کنٹرولس تھاوکھ، ییٚلہِ ژٕ شرعی حدوٗدن مُطابق نکاح کرکھ، ییٚلہِ ژٕ پننہِ نظرٕ جُکٲوِتھ تھاوکھ، ییٚلہِ ژٕ شریعت کٮ۪ن احکامن مُطابق بدکٲری تہٕ اتھ زِنہس قریب گژھنہٕ نِش بچکھ۔ ربن کوٚرُے ژےٚ نکاح امہِ موٗجوٗب تاکہِ چٲنۍ نسل تہِ روزِ محفوٗظ، چون عزت تہِ روزِ محفوٗظ۔ مگر یتھ سماجس منٛز نکاحس لیٹ چھُ یِوان کرنہٕ، تتھ منٛز چھِ عزت تہِ پامال گژھان، تتھ منٛز چھِ نسل تہِ مشکوک گژھان، تتھ منٛز چھِ نسل تہِ مشکوک گژھان۔ بہٕ اوسُس راتھٕے پران کہِ مغربس منٛز چھنہٕ پرٛٮ۪تھ دوٚیمِس یا ترٛیٚیمِس بچس یہِ پتہٕے میون بٕڈبب کُس چھُ، میون بٕڈبب کُس چھُ۔ مگر یتھ مسجد منٛز ییٖتیٛاہ تہِ مسلمان چھِ، یِمن چھُ پنُن ناو پتہ، مٲلۍ سُنٛد ناو پتہ، بٕڈبب سُنٛد ناو پتہ، پردادا سُنٛد ناو پتہ، ہور تامتھ 8، 8، 10، 10۔ اتھ کیٛاہ وجہ چھُ؟ وجہ چھُ، اَسہِ چھِ پنٕنۍ نسل کٔرمٕژ، اَسہِ چھُ پنُن شجرہ نسب کوٚرمُت پاک، اسلام کہِ پاک نظامِ نکاح سۭتۍ۔ اللہ تعالیٰ کٔرِنو اتھ برکت۔ اور یاد تھٲیِو، یتھ علاقس منٛز، یتھ مقامس پٮ۪ٹھ نکاحس نِش بُتھ چھُ یِوان پھِرنہٕ، تتہِ چھُ پتہٕ نکاحُک ضد، یعنی عزتن پٮ۪ٹھ حملہٕ گژھان، پتہٕ چھِ تتہِ بدکٲری ہُنٛد دروازٕ کھُلان۔ اور مےٚ چھِ اُمید، تُہۍ کٔرِو پننٮ۪ن بچن جلد از جلد نکاح، ییٚمہِ برونٛہہ کہِ تِم گژھن اغوا کٲری ہٕنٛدۍ شکار، تِم گژھن بدکٲری ہٕنٛدۍ شکار، تِم گژھن کُنہِ اخلٲقی جُرمس منٛز گرفتار، اور پتہٕ یِیِو تُہۍ تہِ تتھ وبالس منٛز ولنہٕ۔ ٲخری چیٖز چھُ مالُک تحفظ۔ مالس متعلق چھِ واریاہ لوٗکھ سمجھان، شاید چھنہٕ انسانس مالٕچ ضروٗرت، شاید چھنہٕ مسلمانس پزِ نہٕ مالس متعلق سونٛچُن کینٛہہ۔ قرآن چھُ ونان، "ولا تنس نصیبک من الدنیا"، ییٚلہِ ژٕ اللہ تعالیٰ یاد کران، دُنیاہس منٛز پنٕنۍ حصہٕ دٲری، سۄ تہِ مٔشرٲوزِ نہٕ کینٛہہ۔ مال چھُ واتان وراثت کہِ ذٔریعہٕ، مال چھُ بڑان تجارت کہِ ذٔریعہٕ، مال چھُ بڑان زراعت کہِ ذٔریعہٕ، مال چھُ بڑان عملہِ ہٕنٛدِ ذٔریعہٕ، مال چھُ بڑان سروس کہِ ذٔریعہٕ، مال چھُ بڑان وقف کہِ ذٔریعہٕ، مال چھُ بڑان کرایہِ کہِ ذٔریعہٕ، مال چھُ بڑان مختلف تجارتن ہٕنٛدِ ذٔریعہٕ۔ تتھ چھِ حلال طریٖقہٕ، تِم طریٖقہٕ کٔرِو اختیار۔ رۄب چھُ یِمن حلال ذرایعو سۭتۍ مال بڑاونس پٮ۪ٹھ زور دِوان، مگر یہِ مال ناحق ہڑپ کرنس پٮ۪ٹھ چھُ اسلام شدید وعید سوزان، تِکیازِ یہِ مال چھُ تِتھے کٔنۍ محفوظ، یہِ مال چھُ تِتھے کٔنۍ محترم، یہِ مال چھُ تِتھے کٔنۍ حرمت وول، یہِ مال چھُ تِتھے کٔنۍ حقوق تھاوان۔ یہِ فرمووُکھ، "من قتل دون مالہ فہو شہید"، یُس پننِس مالس رچھان رچھان، تحفظ کران کران، دفاع کران کران موٗد، سُہ ہسا گوٚو شہید۔ کہِ مالُک تحفظ، یہِ چھُ ضروٗری۔ پنُن یہِ مال کٲنٛسہِ ہُنٛد نہ چھُ ژوٗرِ نیُن، نہ چھُ وراثتہٕ کِنۍ ہڑپ کرُن، اور نہ چھُ کٲنٛسہِ ہٕنٛدِس حصس پٮ۪ٹھ حملہٕ کرُن۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، "من اقتطع ارضا شبرا ظلما طوق فی عنقہ سبع اراضین"، ییٚمۍ اکھ بالشت برابر کٲنٛسہِ زٔمیٖن ظلمن ہڑپ کٔر، قیامت کہِ دۄہن یِن ستھ زٔمیٖن طوق بنٲوِتھ تٔمۍ سٕنٛز گردنہِ منٛز ترٛاونہٕ۔ لہذا زٔمیٖن تہِ چھےٚ محترم، مال تہِ چھُ محترم، مالٕکۍ تقاضہٕ تہِ چھِ محترم۔ یہِ نہٕ تِم پامال کٔرِو، یہِ نہٕ یتیٖمن ہٕنٛز جایداد، ہمشیرن ہٕنٛز جایداد ہڑپ کٔرِو، تِکیازِ قرآن چھُ ونان، "ان الذین یأکلون اموال الیتامی ظلما انما یأکلون فی بطونہم نارا"۔ یہِ موضوع چھُ واریاہ طویل کہِ مالس کِتھ کٔنۍ چھُ تحفظ اور مال کِتھ کٔنۍ چھُ پامال کرُن حرام۔ یِہوٚے وجہ چھُ شریعتن کوٚر سوٗد تہِ حرام، شریعتن کوٚر رِشوت تہِ حرام، شریعتن کٔر ژوٗر تہِ حرام، شریعتن کوٚر ڈکیتی تہِ حرام، شریعتن کوٚر دھوکہٕ دہی تہِ حرام۔ فرمووُکھ، "من غشنا فلیس منا"۔ یِم سٲری چیٖز چھِ اَمہِ موٗجوٗب تاکہِ مالٕچ حرمت یہِ روزِ بحال اور مالُک تحفظ یہِ سپدِ یقینی۔ اسلام چھُ انسان سٕنٛدِس دیٖنس، انسان سٕنٛدِس نفسس، انسان سٕنٛزِ عقلہِ، انسان سٕنٛدِس نسلس تہٕ عزتس اور انسان سٕنٛدِس مالس تحفظ دِوان۔ اور یہِ چھُ اسلام کٮ۪ن شریعت کٮ۪ن پاسدٲرین، احکاماتن ہٕنٛزن پاسدٲرین، ممنوعاتو نِش پنُن پان دوٗر تھاونہٕ سۭتۍ ہی ممکن۔ یُس انسان اکہِ طرفہٕ کرِ یِم سٲری چیٖز تہِ پامال اور بیٚکہِ طرفہٕ دپہِ، "بہٕ چھُس مسلمان تہِ"، یہِ چھُنہٕ شاید ممکن۔ صحیح مسلمان گوٚو سُے، "المسلم من سلم المسلمون من لسانہ ویدہ"۔ صحیح مسلمان چھُ سُے، ییٚمہِ سٕنٛدِ زیوِ تہٕ ییٚمہِ سٕنٛدِ اَتھٕ کہِ شرٕ سۭتۍ باقین مسلمانن، بلکہِ مستدرک بزارس منٛز چھُ، "من سلم الناس من شرہ ولسانہ"، کہِ انسانیتس میلہِ تٔمۍ سٕنٛدِ زیوِ تہٕ اَتھٕ کہِ شرٕ نِش تحفظ، اور اتہِ چھنہٕ مسلم تہٕ غٲر مسلم سٕنٛز قٲد کینٛہہ۔ مگر کینٛژن رِوایتن منٛز چھُ، "المسلم من سلم المسلمون من لسانہ ویدہ"، مسلمان چھُ سُہ، ییٚمہِ سٕنٛدِ زیوِ تہٕ اَتھٕ کہِ شرٕ سۭتۍ باقین مسلمانن تحفظ میلہِ۔ اے مسلمانو، دیٖن اسلام کٔرِو فالو۔ یہِ چھُ خلاصہٕ رسول اکرم صلی اللہ علیہ وسلم تَمہِ فرمانُک، یُس سُہ دُنیہکٮ۪ن بادشاہن ٲسۍ خطوط لیکھان، "اسلم تسلم"، تُہۍ کٔرِو دیٖن اسلام یہِ حظ یہِ قبوٗل، تۄہہِ میلوٕ سلامتی، تۄہہِ میلوٕ تحفظ۔ آز تہِ چھُ رۄب اَسہِ فرمان، "یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ"۔ اے مسلمانو، اتھ سلامتی ہٕنٛدِس، اتھ نجات کِس، اتھ امنہٕ کِس، اتھ اسلام کِس دیٖنس منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ یہِ چھُنہٕ أڑۍ قدمن تھاو ہۄکُن، أڑۍ قدمن تھاو ییٚتٮ۪تھ۔ "وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ"۔ ییٚلہِ ایمان والٮ۪ن سۭتۍ وۄتھان، أسۍ حظ مومِن، ییٚلہِ کُفر والٮ۪ن سۭتۍ وۄتھان، أسۍ حظ تۄہی سۭتۍ۔ پتہٕ چھِ تِم پرٛژھان، تیٚلہِ کیٛازِ ٲسِو ہوٚتٮ۪تھ ہُمن سۭتۍ؟ فرمایا، أسۍ ٲسۍ یِمن ٹھٹھٕ کران، أسۍ ٲسۍ یِمن تارن گٔری کران۔ اللہ تعالیٰ بچٲوِن یِتھیو مُسلمانن نِش، یِتھیو اِنسانن نِش، یِم دو رُخی آسن، یِم ذوالوجہین آسن، یِم أنٛدرۍ آسن اکھ چیٖز تھاوان، نیٚبرۍ آسن بیٛاکھ چیٖز تھاوان۔ اللہ تعالیٰ بنٲوِن اَسہِ صاف تہٕ سیوٚد مُسلمان، حقیٖقی مُسلمان۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين.